یِمو ییٚمِس مارنٕچ دھمکی دِژ سوٗز۔ مارنٕچ دھمکی سوٗز۔ سۄ مارنٕچ دھمکی آیہِ ییٚمہِ موٗجوٗب سوزنہٕ کہِ یہِ آیہِ نہٕ، یہِ چھُنہٕ عادل صٲبس خلاف کینٛہہ۔ بہٕ وَنس برونٛہہ کَنہِ، یہِ چھُنہٕ عادل صٲبس خلاف، ژٕ حض مارو، ژٕ حض لگاوے خنجر، یا ژٕ حض لگاوے، یا مےٚ زن لگایکھ تتہِ۔ مےٚ کیٛاہ اوس؟ بہٕ ہیڈ آف ڈپارٹمنٹ اوسُس، بہٕ اوسُس ڈائریکٹر جنرل عہدس پٮ۪ٹھ، ڈائریکٹر انفارمیشن عہدس پٮ۪ٹھ، بیٚیہِ اوسُس ہاوان، یہِ حض یہِ مویہِ پاک اتہِ دستگیر صٲبنہِ، وٕچھ کِتھ پٲٹھۍ اوس رلان۔ اکہِ طرفہٕ اوسُس أکِس بٔڑِس عہدس پٮ۪ٹھ، بیٚیہِ اوسُس بیٚیہِ ہاوان مویہِ پاک۔ مگر تِمن طاقتن توٚر فکرِ، اگر ان کو ہم نے کھلی چھوٹ دے دی، یِم حض کرن بیٚیہِ بلبل صٲبُن سُہ حنفیت شروع، اعتقاد شروع، تصوف شروع، امیر کبیرُن مشن حض چلہِ بیٚیہِ گرِ گرِ۔ بیٚیہِ حض گژھِ گرِ گرِ سماع سادات۔ یِتھ پٲٹھۍ گژھان۔ رُکیوا سماع؟ سماع سادات رُکیا؟ سوالٕے چھُ، یہ رک ہی نہیں سکے گا۔ ہاں، یِم چھِ مکس اپ کران، یِم چھِ مکس کران۔ اتھ، یُس شہوانیتُک ڈانس چھُ آسان، یا شہوانیتُک یہِ گٮ۪وُن، مٔنٛزۍ چھِ یِم سماع ساداتس ونان، یہِ چھُ سُے۔ تہِ چھُنہٕ۔ سماع ساداتس منٛز چھُ عشقِ رسول۔ سو، یۄس یِمن دھمکی آیہِ دِنہٕ، تِمن مولانا صٲب، تِم تتھ پتہٕ کم طاقتٕکۍ۔ ہم سب کو جانتے ہیں۔ سُہ چھُ رپورٹس منٛز، یِمو مےٚ ییٚمہِ وِزِ مےٚ گولہِ لگایہِ، یُس اکھ مولانا اوس، سُہ اوس أنٛدرٕ کنہِ۔ سو، ہمیں پتہ ہے کون ہے، کیا ہے، لیکن چیز دیکھنی چاہیے، فتح، فتح کس کی ہو رہی ہے۔ آز وٕچھِو، راتھ یتھ دستگیر صٲبس نہٕ 15 نفر ٲسۍ اژان عرسٕکۍ دۄہ، 20 نفر ٲسۍ نہٕ اژان پٔتمٮ۪ن 10 ؤرین، ییٚلہِ دۄیہِ ترٛیٚیہِ لٹہِ نار تان دِتُکھ، یا ژارِ شریفس نار تان دِتُکھ، آز چھِ تتہِ لچھن منٛز لُکھ آسان۔ تِم کٔمِس چھِ ژھانڈان؟ تِم چھِ ژھانڈان تِمن پیور اعتقاد، یِم نہٕ بدلوین بُتھن کینٛہہ۔ میں تو آج بھی بولوں گا، میں ان سے درخواست کروں گا، ان سے یہ ایک بیان دے دے، جو وقف نے لوگو بنایا، جس میں سورج پرستی دکھائی، سورج کو ادھر رکھا، ییٚتٮ۪تھ سون ییٚمۍ رسول پاک صلی اللہ علیہ وسلم شق قمر چھُ کوٚرمُت، یتھ مدینس پٮ۪ٹھ کنہِ قمر گوٚژھ آسُن، تتٮ۪تھ تھووُکھ سورج، تہٕ سُہ قمر وولُکھ زٔمیٖنس سۭتۍ۔ اینڈ یِمو لچھ لچھ رۄپیہِ، 2 لچھ رۄپیہِ ٲسۍ مولانن میلان وقفٕکۍ تنخواہ، تِمو کوٚر سُہ اناگریٹ۔ میں ان سے بولوں گا کہ وہ لوگو فوراً بند کرانے کی اپیل کریں میرے مولانا صاحب۔ واریاہ چھُ وَنُن، مگر کٲفی گوٚو، کٲفی گوٚو۔ انشاءاللہ، انشاءاللہ بہٕ چھُس یِمن یقیٖن دِوان، تِم مۄکلے، تِمن گولٮ۪ن منٛز نہ روٗز وۄنۍ طاقت، نہ روٗد وۄنۍ تِمن تِہنٛدٮ۪ن خنجرن منٛز طاقت۔ اگرے طاقت چھُ، تُل مالہِ خنجر، تُل مالہِ خنجر۔ کُس خنجر؟ محبتُک خنجر تہٕ عشقُک خنجر۔ شُکریہ، شُکریہ۔ ساز سنتور دہر۔